دپان میٲنِس نبی صلی اللہ علیہ وسلم سٕنٛز ذِکِر چھِ تیٖژاہ بُلند کٔرمٕژ پروردگارن۔ مؤذنس چھُ پانٛژن وقتن حکم کرنہٕ آمُت، اشہد ان لا الہ الا اللہ پرنُک، مگر بانگ چھس توٚتام نامُکمل یوٚتام نہٕ پانٛژن وقتن اشہد ان لا الہ الا اللہ پرنس سۭتۍ دی گوٲہی، اشہد ان محمد رسول اللہ صلی اللہ علیہ۔ پتہٕ ییٚلہِ گلوبل لیولہِ پٮ۪ٹھ تُہۍ چیک کٔرِو، ییٚمہِ ساتہٕ فجر چھُ کُنہِ جایہِ پرنہٕ یِوان، امہِ پتہٕ فجر بانگ ییٚلہِ اتھ علاقس اندر سپدے، ربن چھُ تیُتھ سسٹم بنومُت، بیٚیِس جایہِ چھِ ظہر بانگ واتان، ہُمۍ مۄکلو فجر بانگ پٔرِتھ، بیٚیِس جایہِ وٲژ ظہر بانگ، ظہرس تہِ چھُ یِہوٚے مؤذن دِوان اذان، دپان، اشہد ان لا الہ الا اللہ، اشہد ان محمد رسول اللہ۔ أمۍ مۄکلو ظہر بانگ پٔرِتھ، بیٚیِس جایہِ چھِ واتان دِگر بانگ، دِگرن تہِ یِہوٚے آواز بُلند گژھان، أمۍ مۄکلو دِگر بانگ پٔرِتھ، بیٚیِس جایہِ وٲژ شام بانگ، أمۍ مۄکلو شام بانگ پٔرِتھ، بیٚیِس جایہِ وٲژ خۄفتن بانگ، عشاء بانگ۔ یہِ سسٹم چھُ راؤنڈ the clock چلان کائناتس۔ أکِس سیکنڈس تہِ چھُنہٕ کائناتس اندر تھکھ گژھان، اکھ ژیوٗہ تہِ چھُنہٕ کائناتس اندر سُہ ییٚلہِ نہٕ بُلند چھُ کران ذکرِ حبیب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس زن شانِ مبارکس اندر گستٲخی کرِ، تٔمۍ سُنٛد سورُے عبث تہٕ فضوٗل، تٔمِس چھُنہٕ سوائے رسوٲیی تہٕ عذاب کِہیٖنۍ حٲصِل۔ کیازِ ربن چھُ بیان کوٚرمُت، ورفعنا لک ذکرک، بہٕ حض کرے چٲنۍ ذکر بُلند یا رسول اللہ صلی اللہ علیہ وسلم۔ کائناتس میلی نہٕ توٚتام قرار، کائناتس میلی نہٕ توٚتام کامیٲبی، کائناتس میلی نہٕ توٚتام کامرٲنی، یوٚتام نہٕ پتہٕ پتہٕ پکن وٲلۍ بنہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام احمد بن حنبلن ووٚن، سٲری پٔرِو رحمت اللہ علیہ، دوٚپُن، لا تقلدونی ولا تقلد مالکا ولا الشافعی ولا الاوزاعی ولا الثوری وخذ من حیث اخذوا۔ بارہ کٔرزیو غور، لا تقلدونی، نہ کٔرزیو میٲنۍ تقلید، ولا تقلد مالکا، نہ کٔرزیو امام مالک سٕنٛز تقلید، ولا الشافعی، نہ کٔرزیو امام شافعی سٕنٛز تقلید، ولا الاوزاعی، نہ کٔرزیو امام اوزاعی سٕنٛز تقلید، ولا الثوری، نہ کٔرزیو امام سفیان ثوری سٕنٛز تقلید، وخذ من حیث اخذوا، دیٖن رٔٹزیو تٔتھی ییٚتھس یِمو ائمہ دیٖنو روٚٹوٕ دیٖن۔ تِمو روٚٹوٕ دیٖن قرآن مجید نِش، تِمو روٚٹوٕ دیٖن محمد رسول اللہ صلی اللہ علیہ وسلم نِش۔ وارٕ کٔرزیو غور۔ وۄنۍ یۄس ژےٚ تہٕ مےٚ چھِ کتھ وننہٕ یِوان، نہ سا ژورن منٛز چھُے ضروٗری اکھ بنُن، یا چھُے حنفی بنُن، یا چھُے شافعی بنُن، یا چھُے مالکی بنُن، یا چھُے حنبلی بنُن۔ بہٕ کرٕ نہٕ تنقید کینٛہہ، البتہ کرٕ بہٕ گُزٲرِش۔ یہِ سونٛچ گوٚو اُمتس 300 ؤری بعد۔ کٔژ ہتھ ؤری بعد؟ 300 ؤری بعد۔ میون مٲنۍزیو نہٕ کینٛہہ، یہِ چھُ ونان شاہ ولی اللہ محدث دہلوی۔ سٲری پٔرِو رحمت اللہ۔ 300 ؤرین منٛز اوسُے نہٕ اُمتس، یہِ گوٚو شافعی، یہِ گوٚو مالکی، یہِ گوٚو حنبلی، یہِ گوٚو فلان، یہِ گوٚو فستٲنۍ۔ تمہِ ساتہٕ اوس اُمتس سونٛچ، فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ۔ 300 ؤرین یِم مُسلمان گُزرے، 300 ؤرین۔ 110 ہجری تام روٗد صحابن ہُنٛد زمانہٕ، 110 ہجری تام۔ گوٚبرو یاد ٲسِتھ تھٲیزیو۔ امہِ پتہٕ تابعینن ہُنٛد زمانہٕ، امہِ پتہٕ تبع تابعینن ہُنٛد زمانہٕ، رحمہم اللہ علیہم اجمعین۔ تِمو منٛز گُزریوا کانٛہہ شافعی بٔنِتھ؟ مالکی بٔنِتھ، حنبلی بٔنِتھ۔ اسہِ منٛز ہیٚکیٛاہ کانٛہہ جُرأت کٔرِتھ سُہ ونہِ یِمو صحابو منٛز گوٚو کانٛہہ ناکام؟ نعوذ باللہ۔ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ تِم کتھ طریٖقس پٮ۪ٹھ گُزرے؟ بس یِہوٚے چھِ دعوت، اگر کتھ ترِ فکرِ۔ تِم کتھ طریٖقس پٮ۪ٹھ گُزرے؟ تِمو اپنو طریٖقہٕ قرآن مجیدُک، تِمو اپنو طریٖقہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ وننہٕ یِوان بیٛاکھ کتھ، قرآن سنت سمجھُن چھُ چانہِ خٲطرٕ مُشکِل، لہذا ژٕ رٹھ کانٛہہ نتہٕ کانٛہہ امام۔ غور کٔرزیو، لڑایہِ تہٕ جھگڑٕ بغٲر۔ یِم فقہی اصطلاحات چھِ، یِم ائمہ دینو فقہ دِتۍ ترتیٖب، تمِچ عبارت چھا مُشکِل ہیٚچھِنۍ، کِنہٕ قرآن مجید چھُ مُشکِل ہیٚچھُن، کِنہٕ حدیث رسول چھُ مُشکِل ہیٚچھُن؟ یاد تھٲیزیو، ساروی کھۄتہٕ خطرناک علم چھُ، سُہ گوٚو فقہی اصطلاحاتن ہُنٛد علم۔ قرآن مجیدس متعلق کوٚر ربن پانہٕ بیان، "ولقد یسرنا القرآن للذکر فہل من مدکر۔" بتحقیق کوٚر قرآن مجید نصیحت خٲطرٕ سہل تہٕ آسان نٲزِل ذاتِ پاکِ حضرت اللہ۔ یہِ قرآن پوٚر جب رچھن والیو۔ پوٚرکھا؟ جب رچھن والیو۔ یہِ قرآن چھُ از 23 وُہرِس بچس حفظ گژھان، مگر کانٛہہ فقہ حنفی، شافعی، مالکی، حنبلی، جعفری، یہِ فقہ چھُنہٕ از حفظ گژھان بچن۔ قرآن مجید چھُ حفظ گژھان، بخاری شریف چھُ حفظ گژھان، مسلم شریف چھُ حفظ گژھان، ترمذی شریف چھُ حفظ گژھان۔ ساروی کھۄتہٕ سہل سُہ دیٖن یُس ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: بعد أعوذ بالله من الشيطان الرجيم. لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم، عزيز عليه ما عنتم، حريص عليكم بالمؤمنين رءوف رحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا، وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا اللہ تعالیٰ سٕنٛدِ خٲطرٕ حق زیبا، درود و رحمت تمام پیغمبران عظام علیہم الصلوۃ والسلام بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمینن کٔر انسانیتس پٮ۪ٹھ اتمام حجت۔ کٕہٕنۍ عذر روٗد نہٕ باقٕے انسانن۔ سورہ رعد، آیت نمبر 7۔ رب فرماوان، "ولكل قوم هاد۔" مسلمانو، قرآن پرن والیو، بیٚیہِ کوٚر مےٚ پرٛٮ۪تھ کُنہِ قومس کُن سُہ اکھ مبعوث، یِمن رب ونان، یِم چھِ ہدایتس کُن رہنمٲیی کرن وٲلۍ، ہدایتس کُن رہبری کرن وٲلۍ۔ انبیاء کرامو منٛز، رسل علیہم الصلوۃ والسلامو منٛز، یا یِمن ہٕنٛدۍ متبعین، یِم یِمن پتہٕ پتہٕ پکن وٲلۍ، یا داعیان حق، یِم ہدایتس کُن بُلاون وٲلۍ، یِم اللہ تعالیٰ ہن دلائل و براہین ہٮ۪تھ سوٗزۍ، یِمن ربن علم شرعیہ اوس عطا کوٚرمُت، علم حق و صداقت اوس ربن کوٚرمُت عطا، یِم پننیو دلٲیلو سۭتۍ، پننیو براہینو سۭتۍ لُکن ٲسۍ حجت قٲیِم کران۔ انسانس چھُ ہاونہٕ یِوان، انسانن آو باونہٕ، یہِ گوٚو ہدایت، یہِ گٔے گمرٲہی، یہِ گٔے جنتٕچ وتھ، یہِ گٔے جہنمٕچ وتھ۔ پتہٕ گٔے انسان دۄن گروہن منٛز تقسیٖم۔ کیٛاہ؟ فمنهم من هدى الله۔ اکھ گروہ گوٚو سُہ یِمن اللہ تعالیٰ ہن سیٖنہٕ مُژروو، یِمو یہِ ہدایت من و عن قبوٗل کوٚر۔ فمنهم من هدى الله، اکھ جماعت بنے یِمن اللہ تعالیٰ ہن ہدایت کوٚر۔ اسہِ تہِ تھٲیِن ہدایتس پٮ۪ٹھ استقامت پروردگار، سٲنِس اہل و عیالس تہِ تھٲیِن ہدایتس پٮ۪ٹھ قائم و دائم۔ آمین یا رب العالمین۔ ومنهم من حقت عليه الضلالة، بیاکھ جماعت گٔے انسانو منٛز یِمن پٮ۪ٹھ ثبت گوٚو، یِمن پٮ۪ٹھ ثٲبت گٔے گمرٲہی، یِمو ہدایتُک آلو مون نہٕ، یِمو آسمٲنی پیغام مون نہٕ، یِمو انبیاء کرام صلوات اللہ تعالی علیہم اجمعینن ہٕنٛز دعوت کٔر نہٕ قبوٗل۔ رب فرماوان، فسيروا في الأرض فانظروا كيف كان عاقبة المكذبين۔ وۄنۍ یِمن پتہٕ یِنہٕ وٲلۍ أسۍ، رب فرماوان، تُہۍ یِنہٕ وٲلۍ پٔرِو، تُہۍ یِنہٕ وٲلۍ گٔژھِو۔ لفظ تھٲیزیو تُہۍ یاد، تُہۍ یِنہٕ وٲلۍ پٔرِو، تُہۍ یِنہٕ وٲلۍ گٔژھِو تِمن علاقن کُن، یِمن کُن تۄہہِ برونٛہہ داعیانِ حق آیہِ سوزنہٕ۔ پتہٕ وٕچھِو، یِمو یِمن حق والٮ۪ن ہُنٛد پیغام مون تہٕ اپنوو، تِمن کم گُلزار پھٔلرٲے پروردگارن، تِمن کُس بہار ہوو پروردگارن، تِم کِتھ پٲٹھۍ کٔرۍ سُرخرو تہٕ کامیاب رب کائناتن۔ یِمو انکار کوٚر، تِم کتھ عذابس اندر کٔرۍ مبتلا رب کائناتن۔ فاعتبروا یا اولی الابصار۔ اے أچھ تھاون والیو، اے سونچ و بچار تھاون والیو، اے گاش تھاون والیو، اے عقل و شعور تھاون والیو، یِمن تمام اقوامن ہٕنٛز تاریخ پرنہٕ پتہٕ، یِہٕنٛز تاریخ بوزنہٕ پتہٕ کٔرزیو عبرت حٲصِل۔ کامیٲبی تہٕ کامرٲنی کمن کٔر عطا رب کائناتن؟ یتھ امتس کوٚر شرف و وقار عطا رب کائناتن، یتھ امتس کوٚر عظمت و عزت عطا پروردگارن۔ اسہِ کُن آیہِ مبعوث فرماونہٕ سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم۔ جہاں میں یوں تو آنے کو ہزاروں انبیاء آئے۔ نعت خوان داؤد راز خان کیٛاہ ونان؟ دپان، جہاں میں یوں تو آنے کو ہزاروں انبیاء آئے، مگر اپنے نبی کی شان سب سے اوج پہ نکلی، مگر اپنے نبی کی شان سب سے اوج پہ نکلی۔ شیخ عبد القادر جیلانی، سٲری پٔرِو رحمت اللہ۔ تہٕ وَنان، فلت شمس الاولین وشمسنا۔ یِم ہدایتٕکۍ آفتاب پرٛزلے واریاہ، کھٔتۍ واریاہ کائناتس۔ افلت شموس الاولین وشمسنا۔ یِم آفتاب کھٔتۍ واریاہ دُنیاہس، مگر ییٚلہِ کھوٚت میون آفتاب مہتاب محمد رسول اللہ صلی اللہ علیہ وسلم، ابدا علی فلک العلا لا تغرب، ابدا علی فلک العلا لا تغرب۔ ییٚلہِ میون آفتاب مہتاب محمد رسول اللہ صلی اللہ علیہ وسلم گٔے طلوع۔ امہِ پتہٕ چھُنہٕ وۄنۍ یہِ آفتاب قیامتس تام لوسن وول۔ وۄنۍ چھُ ہمیشہٕ روشن تہٕ تابناک پیغام محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم کۭتیاہ تابناک چھِ، عائشہ فرماوان رضی اللہ تعالیٰ عنہا۔ المستدرک حاکم کہِ حوالہٕ، حدیث نمبر 4400۔ سیدہ عائشہ رضی اللہ تعالیٰ عنہا کرن بیان، رأيت كأن ثلاثة أقمار سقطت في حجرتي۔ دۄہا بنیو خواب وٕچھنووُس پروردگارن، خواب وٕچھنووُس پروردگارن۔ دۄہا بنیو خوابس اندر چھِ زن تہِ ترٛےٚ زوٗنہٕ پٮ۪وان میٲنِس حُجرس کُن۔ خواب چھِ وٕچھان چٲنۍ تہٕ میٲنۍ موج، ناو چھُس عائشہ رضی اللہ تعالیٰ عنہا۔ فرماوان، ثلاثة أقمار سقطت في حجرتي۔ ترٛےٚ زوٗنہٕ وٕچھ مےٚ، یِمے وٕچھ مےٚ پٮ۪وان میٲنِس کمرس کُن، میٲنِس حُجرس کُن۔ فسألت أبا بكر، مےٚ پرُژھ پننِس ابا جان ابا بکر صدیق رضی اللہ تعالیٰ عنہس۔ تِمو ووٚن، فقال يا عائشة إن تصدق رؤياك يدفن في بيتك خير أهل الأرض ثلاثة۔ عائشہ رضی اللہ تعالیٰ عنہا، ییٚلہِ یہِ خواب پوٚز، ییٚلہِ یہِ خواب صحیح، تیٚلہِ بوز تعبیٖر۔ تعبیٖر چھُ یہِ۔ عنقریٖب چھِ چٲنِس حُجرس اندر ترٛےٚ زوٗنہٕ، ترٛےٚ ییٚمہِ دُنیہٕکۍ بہتریٖن انسان دفن گژھن وٲلۍ۔ یتھ دُنیاہس اندر یِم ساروی کھۄتہٕ ترٛےٚ بہتریٖن انسان چھِ، تِم چھِ عنقریٖب تیٚلہِ امہِ خوابہٕ کہِ تعبیٖر مطابق چٲنِس حُجرس منٛز دفن گژھن وٲلۍ۔ مےٚ وٕچھ خواب، ابا جانن ووٚن تعبیٖر، رضی اللہ تعالیٰ عنہ و رضی اللہ تعالیٰ عنہا۔ وۄنۍ چھُس بہٕ پرٛاران خوابس کر نیرِ تعبیٖر۔ امہِ پتہٕ وٕچھِو کۄس زوٗن ٲس میٲنِس گرس اندر دفن گژھن واجِنۍ۔ فلما قبض رسول الله صلى الله عليه وسلم ودفن قال لي أبو بكر يا عائشة هذا خير أقمارك۔ امہِ پتہٕ ییٚلہِ روحِ مبارک آو قبض کرن، امہِ پتہٕ ییٚلہِ انتقال سپُد، امہِ پتہٕ ییٚلہِ موتس سۭتۍ کوٚر ملاقات، میانہِ دِلٕکۍ قرار، میانٮ۪ن چشمن ہٕنٛدۍ شہجار، محمد رسول اللہ صلی اللہ علیہ۔ چونکہ پیغمبر سٕنٛز چھِ شان علیہ الصلوۃ والسلام، ییٚتھس تِمن روحِ مبارک یی قبض کرنہٕ، تِم چھِ تٔتھی یِوان دفن۔ یہِ گوٚو میٲنسٕے حجرے مبارکس شرف حٲصِل، میٲنسٕے حجرے مبارکس منٛز آو روحِ مبارک قبض کرنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ ییٚلہِ میٲنِس حجرے مبارکس اندر دفن آو کرنہٕ، کفنِ مبارک آو ولنہٕ، محمد رسول اللہ صلی اللہ علیہ، یکدم ووٚتھ مےٚ ابا جان۔ قال لي أبو بكر يا عائشة هذا خير أقمارك۔ یِم ژےٚ ترٛےٚ زوٗنہٕ وٕچھتھ، تِمو ترٛیٚیو زوٗنو منٛز چھے ساروی کھۄتہٕ بہتریٖن زوٗن، یِہوٚے تَمِچ تعبیٖر۔ گۄڈٕنیتھ آو چٲنِس حجرے مبارکس اندر دفن کرنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ آفتابٕکۍ پٲٹھۍ پرٛزلوٕنۍ، یِم چھِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ تابناک۔ یِمے تابناک پیغمبر کٔرۍ تۄہہِ کُن تہٕ مےٚ کُن مبعوث ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ رب فرماوان سورہ سبأ، آیت نمبر 28، وما أرسلناك إلا كافة للناس بشيرا ونذيرا۔ بیٚیہِ مہ حض سوٗزمکھ مگر مے سوٗزمکھ۔ بیٚیہِ نہ حض سوٗزمکھ مگر مے سوٗزمکھ۔ اتھ چھِ ونان اثبات، اتھ چھِ ونان انکار۔ گۄڈٕ کوٚر پروردگارن نفی ہُنٛد صیغہٕ، پتہٕ کوٚرُن اثباتُک صیغہٕ۔ یہِ آیت چھِ تمام قرآن مجید منٛز مفسرین کران بیان، یتھ منٛز یہِ اسلوب آسہِ اختیار آمُت کرنہٕ، نفی تہٕ اثبات یکجا۔ یہِ آیت چھِ آسان معنی خیز، یہِ آیت چھِ آسان معنی خیز۔ رب فرمان، وما أرسلناك، بیٚیہِ سوٗزمکھ نہٕ ژٕ، إلا، مگر سوٗزمکھ، كافة للناس بشيرا ونذيرا۔ اوٚتتھ تام یِم آیہِ، تِم کُکُن آیہِ؟ وارٕ کٔرۍزیو غور۔ اوٚتتھ تام یِم آیہِ آدم صٲبس پٮ۪ٹھ عیسیٰ صٲبس تام علیہم الصلوۃ والسلام۔ كان كل نبي يبعث إلى قومه خاصة۔ پرٛٮ۪تھ کانٛہہ آو پننِس پننِس قومس کُن خاص سوزنہٕ، پننِس پننِس علاقس کُن خاص سوزنہٕ، مگر إلا كافة للناس بشيرا ونذيرا۔ اگر عالمگیر نبوت کٔرٕم کٲنٛسہِ عطا، اگر تمام انسانیت خٲطرٕ کانٛہہ کوٚرُم مبعوث، سُہ چھُ بس محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کوٚر پانے بیان، فضلت على الأنبياء بست۔ لوٗکو، مےٚ آیہِ پٔتمٮ۪ن انبیاء کرامن مقابل شیٚیو چیٖزو فضیلت دِنہٕ۔ شٮ۪ن منٛز چھُ اکھ چیٖز، وأرسلت إلى الخلق كافة۔ میٲنۍ نبوت چھِ تمام انسانن ہٕنٛدِ خٲطرٕ عام تھٲومٕژ ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ ییٚلہِ یہِ تمامن ہٕنٛدِ خٲطرٕ، پتہٕ چھُ رۄب دپان، ولكن أكثر الناس لا يعلمون۔ مگر از ایمان انن والیو، از نبی رحمت صلی اللہ علیہ وسلمس پتہٕ پتہٕ پکن والیو، شکر کٔرِو پننِس رۄب سُنٛد۔ رۄب فرماوان، ولكن أكثر الناس لا يعلمون۔ تُہنٛز نبوت چھِ عالمگیر، مگر اکثریتس تگہِ نہٕ تُہنٛد مقام پرزناوُن، اکثریتس تگہِ نہٕ پتہٕ پتہٕ پکُن جناب محمد رسول اللہ صلی اللہ علیہ۔ اکثریتس تگہِ نہٕ سۄ رہنمٲیی حٲصِل کرٕنۍ، سۄ رہبری حٲصِل کرٕنۍ۔ اکثریتس تگہِ نہٕ پنُن پان وفادار و وفا شعار پیش کرُن جناب محمد رسول اللہ صلی اللہ علیہ۔ مگر رب چھُ ونان، کامیٲبی چھِ تُہنٛز مشروط، کنڈیشنل۔ وۄنۍ اگر کانٛہہ چھُ یژھان کامیاب گژھُن، أمِس چھُنہٕ چارے۔ بس یِہوٚے چھُ تمام اسلامُک نچوڑ۔ أمِس چھُنہٕ چارے پتہٕ پتہٕ پکنس، یِہوٚے چھِ سٲنۍ دعوت۔ أمِس چھُنہٕ چارے اتباع کرنس، أمِس چھُنہٕ چارے پنُن آئیڈیل ماننس، أمِس چھُنہٕ چارے پنُن قدوہ ماننس، أمِس چھُنہٕ چارے پنُن رہبر تسلیم کرنس، أمِس چھُنہٕ چارے پنُن رہنما تسلیم کرنس، أمِس چھُنہٕ چارے پنٕنۍ زندگی تابع تھاونس محمد رسول اللہ صلی اللہ علیہ۔ بہٕ حض چھُس یہِ ماڈٲرٕن، مےٚ حض چھُ ماڈٲرنزمن وولمُت نال۔ بہٕ حض چھُس یہِ فلٲنۍ زانان پنُن آئیڈیل۔ بہٕ حض چھُس یہِ فلٲنِس پتہٕ پتہٕ پکان۔ قرآن حدیث گوٚو پوٚزُے، مگر مےٚ چھے وتھ کٔرمٕژ اختیار۔ مےٚ چھُے پنُن رہبر تہٕ رہنما بدل۔ تٔمۍ چھُے مےٚ ووٚنمُت، ژٕ ٲسۍ زِ برٛٮ۪سوار مےٚ سۭتۍ گُزاران، ژٕ ٲسۍ زِ آتھوار مےٚ سۭتۍ گُزاران، ژٕ ٲسۍ زِ پھلٲنۍ چیٖز تہٕ پھِستٲنۍ چیٖز اپناوان، تمے سۭتۍ گژھکھ کامیاب و کامران۔ یہِ سورُے چھُ دھوکہٕ۔ دھوکہٕ دِنہٕ وول چھُ ابلیس تہٕ شیطان۔ سُہ چھُ دپان، شاید ہسا گژھٕ بہٕ، ییٚلہِ بہٕ پنُن پان کرٕ چستی پیش، ییٚلہِ بہٕ پنُن پان کرٕ سہروردی پیش، ییٚلہِ بہٕ پنُن پان کرٕ بیٚیہِ کُنہِ چکڈالوی فکرِ منٛز پیش، ییٚلہِ بہٕ پنُن پان کرٕ بیٚیہِ کُنہِ فکرِ اندر پیش، یہی میرے لیے ہدایت کا راستہ ہے، کامیابی کا راستہ ہے۔ لیکن اللہ نے جس راستے پہ آپ کو اور مجھے چلنے کی تاکید فرمائی، وہ کوئی اور راستہ نہیں ہے سوائے وہ راستہ یُس وتھ یس کتھ باونہِ آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کوٚر صحیح مسلم کتاب الایمان کہِ حوالہٕ بیان، والذی نفس محمد بیدہ، قسم چھُم تٔمۍ سُنٛد ییٚمہِ سٕنٛدِس دستِ مبارکس منٛز جانِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم، لا يسمع بي من هذه الأمة، ییٚمۍ میانہِ اُمتٕکۍ اُمتین ششبوٗز، ییٚمِس تام تہِ یہِ پیغام ووت، مبعوث آو کرنہٕ جناب محمد رسول اللہ، سوزنہٕ آو نبی رحمت صلی اللہ علیہ وسلم۔ ییٚمِس تام یہِ خبر وٲژ، یہودی ولا نصرانی، سُہ یہود چھا یا نصرانی چھا؟ سُہ اوٚتتھ تام مجوس اوسا؟ سُہ اوٚتتھ تام مشرک اوسا؟ سُہ اوٚتتھ تام کمہِ فکرِ ہُنٛد اوس پیروکار؟ مگر لا يسمع بي من هذه الأمة يهودي ولا نصراني۔ اوٚتتھ تام سُہ یہود اوسا یا نصرانی اوسا، أمِس چھُنہٕ وۄنۍ اجازت بیٚیہِ کٲنٛسہِ پتہٕ پتہٕ پکنس۔ اگر یہِ پوٚک، ثم يموت ولم يؤمن بالذي أرسلت به، یہِ پوٚک سُہ پیغام ترٲوِتھ بیٚیہِ کُنہِ فکرِ پتہٕ پتہٕ، یُس پیغام ہٮ۪تھ آو پیغمبر آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم کُس پیغام ہٮ۪تھ آیہِ؟ لڑایہِ تہٕ جھگڑٕ بغٲر۔ تِمو کوٚر پانے بیان، مےٚ کیٛاہ سا دیُت پروردگارن سۭتۍ، یہِ بہٕ دُنیاہس باونہِ آس۔ ألا إني أوتيت الكتاب ومثله معه۔ خبردار، مےٚ آیہِ اکھ کتاب دِنہٕ، بیٚیہِ کتابہِ ہیوٗ بیٛاکھ چیٖز، دۄشوے چیٖز لازمِ ملزوم، دۄشوے چیٖز لازمِ ملزوم۔ علامہ اقبالن تہِ ووٚن دُنیا منٛز نیران نیران یی، دوٚپُن، ہے فقط توحید و سنت امن و راحت کا طریق، ہے فقط توحید و سنت امن و راحت کا طریق، فتنۂ جنگ و جدل تقلید سے پیدا نہ کر۔ اصل دین آمد، اصل دین آمد، کلام اللہ معظم داشتن، پس حدیث مصطفیٰ برجا مسلم داشتن۔ یُس نہٕ وۄنۍ یہِ مانہِ قرآن و سنت، نۄقصان چھُس پانسٕے، خسارٕ چھُس۔ ورفعنا لك ذكرك، میٲنۍ شان گژھِ نہٕ کم، میٲنۍ ذکر چھِ بلند کٔرمٕژ پننہِ قدرت سۭتۍ ذاتِ پاکہِ حضرت اللہ۔ بقول حسان بن ثابت، سٲری پٔرِو رضی اللہ تعالیٰ، ووٚن، وضم الإله اسم النبي إلى اسمه، وضم الإله اسم النبي إلى اسمه، إذ قال في الخمس المؤذن أشهد۔ دپان میٲنِس نبی صلی اللہ علیہ وسلم سٕنٛز ذِکِر چھِ تیٖژاہ بُلند کٔرمٕژ پروردگارن۔ مؤذنس چھُ پانٛژن وقتن حُکم کرنہٕ آمُت، اشہد ان لا الہ الا اللہ پرنُک، مگر بانگ چھس توٚتام نامُکمل یوٚتام نہٕ پانٛژن وقتن اشہد ان لا الہ الا اللہ پرنس سۭتۍ دی گوٲہی، اشہد ان محمد رسول اللہ صلی اللہ علیہ۔ پتہٕ ییٚلہِ گلوبل لیولہِ پٮ۪ٹھ تُہۍ چیک کٔرِو، ییٚمہِ ساتہٕ فجر چھُ کُنہِ جایہِ پرنہٕ یِوان، امہِ پتہٕ فجر بانگ ییٚلہِ اتھ علاقس اندر سپدے، ربن چھُ تیُتھ سسٹم بنومُت، بیٚیِس جایہِ چھِ ظہر بانگ واتان، ہُمۍ مۄکلٲو فجر بانگ پٔرِتھ، بیٚیِس جایہِ وٲژ ظہر بانگ، ظہرس تہِ چھُ یِہوٚے مؤذن دِوان آذان، دپان، اشہد ان لا الہ الا اللہ، اشہد ان محمد رسول اللہ۔ أمۍ مۄکلٲو ظہر بانگ پٔرِتھ، بیٚیِس جایہِ چھِ واتان دِگر بانگ، دِگرن تہِ یِہوٚے آواز بُلند گژھان، أمۍ مۄکلٲو دِگر بانگ پٔرِتھ، بیٚیِس جایہِ وٲژ شام بانگ، أمۍ مۄکلٲو شام بانگ پٔرِتھ، بیٚیِس جایہِ وٲژ خۄفتن بانگ، عشاء بانگ۔ یہِ سسٹم چھُ راؤنڈ the clock چلان کائناتس۔ أکِس سیکنڈس تہِ چھُنہٕ کائناتس اندر تھکھ گژھان، اکھ ژیوٗہ تہِ چھُنہٕ کائناتس اندر سُہ ییٚلہِ نہٕ بُلند چھُ کران ذِکرِ حبیب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہندوستانُک نابکار ٲسۍتن یا بیٚیہِ کُنہِ مُلکُک نابکار ٲسۍتن، یُس زن شانہِ مبارکس اندر گُستٲخی کرِ، تٔمۍ سُنٛد سورُے عبث تہٕ فضوٗل، تٔمِس چھُنہٕ سوائے رسوٲیی تہٕ عذاب کِہیٖنۍ حٲصِل۔ کیازِ ربن چھُ بیان کوٚرمُت، "ورفعنا لک ذکرک"، بہٕ حض کرے چٲنۍ ذِکِر بُلند یا رسول اللہ صلی اللہ علیہ وسلم۔ کائناتس میلہِ نہٕ توٚتام قرار، کائناتس میلہِ نہٕ توٚتام کامیٲبی، کائناتس میلہِ نہٕ توٚتام کامرٲنی، یوٚتام نہٕ پتہٕ پتہٕ پکن وٲلۍ بنن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ زن مانہِ نہٕ کانٛہہ۔ خسار چھُس پاننٕے، نۄقصان چھُس پانسٕے۔ الا کان من اصحاب النار۔ ییٚمِس تام تہِ شیٚش وٲژ، سوزنہٕ آو دُنیاہس کُن، مبعوث آو فرماونہٕ دُنیاہس کُن محمد رسول اللہ۔ وۄنۍ گٔے سٲرسٕے تاہ، وۄنۍ گوٚو سورُے بنٛد۔ یتھ بقولِ شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ، کل طریق مسدود الا طریق محمد۔ پرٛٮ۪تھ کانٛہہ وتھ آیہِ بلاک کرنہٕ، وۄنۍ چھِ اکٲے وتھ یۄس جنتس تام ہیٚکہِ واتنٲیِتھ، ییٚمہِ وتہِ ہُنٛد وتہٕ ہاوُک چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ یُس نہٕ مانہِ، سُہ کیٛاہ آسہِ تہٕ کیٛاہ نہٕ آسہِ، مگر پنُن پان دیُتُن جہنمین اندر پیش کٔرِتھ، ییٚمۍ ٹھُکروو پیغام محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ یِم چھِ تِم رہبر کامل صلی اللہ علیہ وسلم۔ قیامتس تام یِم مسائل جنم، قیامتس تام یِم مسائل وۄپدن، قیامتس تام یِم مسائل وۄتھن، تِمن تمام مسائلن چھُ اندٕ بوٚر دیُتمُت محمد رسول اللہ صلی اللہ علیہ۔ عربی پٲٹھۍ چھِ ونان، الحق ما شہدت بہ الاعداء۔ عربی پٲٹھۍ چھِ ونان، الفضل ما شہدت بہ الاعداء۔ پزر گوٚو تی، حق گوٚو تی، عزت گوٚو تی، مقام گوٚو تی، ییٚمِچ گوٲہی غٲر دِن، ییٚمِچ گوٲہی غٲرو چھُ کوٚرمُت۔ غٲرن منٛز چھُ جگن ناتھ آزاد۔ یہِ چھُ اکھ غٲر مسلم شٲعر۔ یہِ چھُ ونان پننِس کلامس منٛز، دپان، مجھے ایک محسن انسانیت کا ذکر کرنا ہے، مجھے ایک محسن انسانیت کا ذکر کرنا ہے، مجھے رنگ عقیدت فکر کے سانچے میں بھرنا ہے، مجھے رنگ عقیدت، فکر کے سانچے میں بھرنا ہے، بیان کرنا ہے، اوج ابن آدم بن کے کون آیا۔ اوج گوٚو تھزر۔ اولادِ آدمو منٛز کُس آو ساروی کھۄتہٕ تھوٚد بٔنِتھ؟ یہِ چھُ ونان جگن ناتھ آزاد۔ دپان، بیان کرنا ہے اوج ابن آدم بن کے کون آیا، بیان کرنا ہے فخر ہر دو عالم بن کے کون آیا، بیان کرنا ہے فخر ہر دو عالم بن کے کون آیا۔ دپان، جس سے حق نے کیا تسلیم ختم المرسلین آیا، جس سے حق نے کیا تسلیم ختم المرسلین آیا، جس سے دنیا نے مانا رحمۃ للعالمین آیا، جس سے دنیا نے مانا رحمۃ للعالمین آیا۔ دپان، خلیق آیا، خلق وول، خلیق آیا، کریم آیا، رؤوف آیا، رحیم آیا۔ کہا قرآن نے جس کو صاحب خلق عظیم آیا، کہا قرآن نے جس کو صاحب خلق عظیم آیا۔ رب فرماوان، لقد جاءکم رسول من انفسکم، مےٚ سوٗز تۄہے منٛز تُہُنٛد پیغمبر، ییٚمِس اسمِ مبارک، ییٚمِس نامِ مبارک محمد صلی اللہ علیہ وسلم، عزیز علیہ ما عنتم، ییٚمِس ناپسند گژھن، تۄہہِ گوٚژھ کُنہِ قٕسمُک نۄقصان گژھُن، تۄہہِ گوٚژھ کُنہِ قٕسمُک خسارٕ گژھُن، یہِ چھُنہٕ برداشت گژھان، یہِ چھُ گِران گُزران محمد رسول اللہ صلی اللہ علیہ وسلم، حریص علیکم بالمؤمنین رؤوف الرحیم۔ تِم چھِ یِہوٚے خٲہِش تھاوان، تِم چھِ یِہوٚے طمع تھاوان، تِم چھِ یِہوٚے آرزوٗ تھاوان، تۄہہِ گوٚژھ پروردگار کرُن کامیٲبی عطا، تۄہہِ گوٚژھ پروردگار کرُن کامرٲنی عطا، تۄہہِ گوٚژھ پروردگار کرُن فٲیدٕ عطا، تۄہہِ گوٚژھ پروردگار کرُن نفع عطا۔ یہِ کُس یژھان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ مسلم کتاب الفتن و اشراط الساعہ، سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ راوی۔ فرمان، دۄہا بنیو پننہِ حجرٕ مبارکہٕ منٛز تُل قدم مدینہ منور چہِ زندگی منٛز جناب محمد رسول اللہ۔ أسۍ تہِ چھِ سۭتۍ۔ سۭتۍ کم چھِ؟ صحابہ کبار رضوان اللہ تعالیٰ علیہم۔ مدینہ کِس بالٲیی علاقس تھزرس کُن نیو تشریف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٲتۍ مع قافلہ، وٲتۍ مع قافلہ۔ مسجد چھِ مسجد بنو معاویہ، مسجد بنو، یہِ اوس قبیلس ناو۔ یِہنٛزِ مسجد منٛز وٲتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرکع فیہ رکعتین۔ اتھ مسجد منٛز پٔرۍ زٕ رکٲژ نماز نبی رحمت صلی اللہ علیہ وسلم معہ۔ اسہِ تہِ پزِ زٕ رکٲژ یِمن سۭتۍ۔ کمن سۭتۍ؟ نبی رحمت صلی اللہ علیہ وسلم سۭتۍ۔ یُتھُے سلام پھِرکھ دۄن رکٲژن، ودعا ربہ طویلا۔ امہِ پتہٕ تُلِکھ دستِ مبارک، دعا لوگُکھ کرُن، مگر منٹس دۄن منٹن نہٕ کینٛہہ، سٮ۪ٹھاہ وقتس کوٚر دعا نبی رحمت صلی اللہ علیہ۔ ثم انصرف الینا۔ امہِ پتہٕ پھِرُکھ رویہِ مبارک مقتدین کُن، پننٮ۪ن ساتھین کُن، صحابہ کرامن کُن، رضوان اللہ تعالیٰ علیہم اجمعین۔ فقال صلی اللہ علیہ وسلم: سألت ربی ثلاثا۔ نماز پٔر مےٚ تۄہہِ سۭتۍ زٕ رکٲژ، امہِ پتہٕ مٔنگۍ مےٚ ترٛےٚ دعا، امہِ پتہٕ مٔنگۍ مےٚ ترٛےٚ چیٖز در دربارِ حضرت اللہ۔ کٔژ چیٖز؟ ترٛےٚ۔ فأعطانی ثنتین ومنعني واحدة۔ دۄن کٔر قبولیت پروردگارن، مگر اکھ دعا کوٚر نہٕ قبول پروردگارن۔ ترٛےٚ دعا منٛگِم، زٕ چیٖز کٔرۍ عطا پروردگارن، مگر اکھ چیٖز دیُتُن نہٕ۔ أسۍ گٔے وۄنۍ زیادَے پہن بے قرار۔ یہِ کُس دعا مۄنگ نبی رحمت صلی اللہ علیہ وسلمو، یتھ منٛز دۄن چیٖزن میٖج قبولیت، اکھ چیٖز گوٚو نہٕ قبول؟ أسۍ چھِ وۄنۍ بوزنہٕ خٲطرٕ بے قرار۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، سألت ربي أن لا يهلك أمتي بالسنة فأعطانيها۔ گۄڈنیُک دعا مۄنگ نبی رحمت صلی اللہ علیہ وسلم۔ سألت ربي أن لا يهلك أمتي بالسنة۔ مےٚ کوٚر پروردگارس دعا، پروردگارا، میٲنۍ اُمت کٔرزٮ۪ن نہٕ سہلابہٕ سۭتۍ ہلاک، قحط سٲلی سۭتۍ ہلاک، خۄشک سٲلی سۭتۍ ہلاک۔ میٲنۍ اُمت کٔرزٮ۪ن نہٕ قحط سٲلی تہٕ خۄشک سٲلی سۭتۍ ہلاک۔ گۄڈنیُک دعا کوٚر مےٚ، پروردگارا، میٲنۍ اُمت کٔرزٮ۪ن نہٕ قحط سٲلی تہٕ خۄشک سٲلی سۭتۍ ہلاک۔ فأعطانيها۔ دعا کوٚر قبول پروردگارن، گژھ سا، چٲنِس اُمتس گوٚو یہِ شرف، تِمن کرِ نہٕ قحط سٲلی تہٕ خۄشک سٲلی سۭتۍ ہلاک پروردگار۔ گوٚو اکھ دعا۔ دوٚیِم، وسألته أن لا يهلك أمتي بالغرق فأعطانيها۔ دوٚیِم دعا کوٚر مےٚ، پروردگارا، میٲنۍ اُمت کٔرزٮ۪ن نہٕ آبہٕ سۭتۍ ہلاک کینٛہہ، میٲنۍ اُمت گژھِ نہٕ غرق گژھنہٕ سۭتۍ ہلاک گژھٕنۍ۔ یِمن گژھِ نہٕ تیُتھ سہلاب یُن، یِمن گژھِ نہٕ تیُتھ آب یُن، ییٚمہِ سۭتۍ یِم پٔتمٮ۪ن قومن ہٕنٛدۍ پٲٹھۍ گژھن آبہٕ بُزۍ۔ میٲنِس اُمتس دیٖزِ امہِ نِش نجات۔ یہِ دعا تہِ کوٚر قبول ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ وسألته أن لا يجعل بأسهم بينهم۔ غور کٔرِو۔ ترٛیٚیِم دعا مۄنگ مےٚ، پروردگارا، میٲنِس اُمتس گژھِ نہٕ آپسی اختلاف تہٕ آپسی جھگڑٕ گژھُن، آپسی انتشار گژھِ نہٕ میٲنِس اُمتس گژھُن، آپسی اختلاف گژھِ نہٕ میٲنِس اُمتس گژھُن۔ غمخوار پیغمبر محمد رسول اللہ، رؤوف تہٕ رحیم پیغمبر محمد رسول اللہ۔ تُہۍ وٕچھِو دعا کیٛاہ چھُ منٛگان۔ ژٕ تہٕ بہٕ چھِنہٕ پننہِ خٲطرٕ منٛگان منٛگان تھکنٕے۔ اُمتُک غم کۭتیاہن چھُ، کۭتیاہ چھِ تہجدس اندر اجتماعی دعا کران، پروردگارا فلسطینس چھِ حالات خراب، تِمن کر پنُن رحم و کرم۔ کۭتیاہ چھِ منٛگان، تہِ چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ پتہ۔ مگر یہِ چھُ محمد رسول اللہ۔ یِمو پجہِ نفل زٕ رکٲژ، امہِ پتہٕ مونٛگُکھ زیوٗٹھ دعا۔ یِمن دعاہن منٛز تہِ ٲس اُمتٕے یاد۔ پروردگارا، میٲنۍ اُمت کٔرزٮ۪ن نہٕ خۄشک سٲلی سۭتۍ ہلاک۔ پروردگارا، میٲنۍ اُمت کٔرزٮ۪ن نہٕ سہلاب سۭتۍ ہلاک۔ پروردگارا، میٲنِس اُمتس گژھِ نہٕ ونڈٕ بٲزی گژھٕنۍ کینٛہہ، انتشار گژھُن کینٛہہ، افتراق گژھُن کینٛہہ، یِم گژھن نہٕ پانہٕ ؤنۍ لڑٲے تہٕ جھگڑٕ۔ مگر یہِ دعا کوٚر نہٕ قبول۔ کٔمۍ؟ ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ کیٛاہ کرو؟ ییٚلہِ رۄبن چھُ یہِ دعا کوٚرمُت نامنظور، وۄنۍ گژھن اُمتس فرقہٕ بندی، وۄنۍ گژھِ اُمتس انتشار۔ مگر علاج تہِ دیُت نہٕ امی غمخوار پیغمبر محمد رسول اللہ۔ دعا مونٛگُکھ تہٕ امہِ پتہٕ کوٚرُکھ أکِس مجلس منٛز حدیث مبارک بیان، ابو داؤد ترمذی کہِ حوالہٕ۔ فرمووُکھ، وَأَنَّهُ مَن يَعِشْ مِنْكُمْ۔ لوٗکو، یُس میانہِ دُنیا منٛز نیرنہٕ پتہٕ دُنیاہس منٛز روزِ زِندٕ، یعنی یِم مےٚ پتہٕ یِن وۄنۍ، یِم اسہِ پتہٕ یِن دُنیاہس کُن، فَسَيَرَى اخْتِلَافًا كَثِيرًا۔ تِم لٔبِو دُنیاہس منٛز اُمتی ٲسِتھ کثرت سان اختلاف۔ کیٛاہ لٔبِو؟ کثرت سان اختلاف۔ واریاہ فرقہٕ آسن۔ اکھ آسہِ أکِس چیٖزس کُن بُلاوان، بیٛاکھ آسہِ بیٚیِس چیٖزس کُن بُلاوان۔ تُہۍ کیٛاہ کٔرِو کٲم؟ فسيرى اختلافا كثيرا۔ تُہۍ لٔبِو کثرت سان اختلاف۔ وۄنۍ اگر بچُن چھُ اختلاف نِش، تیٚلہِ کمہِ نِش؟ تیٚلہِ کمہِ سۭتۍ بٔچِو؟ ؤلِو بہٕ ونہو۔ فعليكم بسنتي وسنة الخلفاء الراشدين المهديين، عضوا عليها بالنواجذ۔ وۄنۍ اگر بچُن چھُ امہِ انتشار نِش، تیٚلہِ رٔٹۍزیو میون سُنت، بیٚیہِ رٔٹۍزیو خلفائے راشدینن ہُنٛد منہج۔ اڑٮ۪ن رٮ۪وایتن اندر، ما أنا عليه اليوم وأصحابي۔ یتھ پٮ۪ٹھ بہٕ از چھُس، بیٚیہِ میٲنۍ صحابہ چھِ، سۄے وتھ تہٕ سُے منہج اپنٲیزیو۔ تیٚلہِ بٔچِو انتشار نِش، افتراق نِش۔ 114 سورہ مبارکہن کُس شرح چھُ کوٚرمُت محمد رسول اللہ؟ نمازِ ہُنٛد کُس طریٖقہٕ چھُکھ ہوومُت؟ عباداتن ہُنٛد کُس طریٖقہٕ چھُکھ ہوومُت؟ اعتقادٕچ کۄس دلیل چھکھ دِژمٕژ؟ معاملاتن ہُنٛد کُس سلجھاو چھُکھ دیُتمُت؟ اخلاقُک کُس اعلیٰ کردار چھُکھ دیُتمُت؟ لاگنُک، کڑنُک، سجدٕ کرنُک، دعا کرنُک، نذر و نیاز کرنُک، اجتماعیت قبول کرنُک کُس طریٖقہٕ چھُ دیُتمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ مِنہٕ اَنہٕ رلٲیزیو پنُن پرٛٮ۪تھ کانٛہہ چیٖز۔ بس یِہوٚے چھُ منہج۔ مِنہٕ اَنہٕ رلٲیزیو پنٕنۍ نماز، پننہِ روزٕ، پنُن دعا، پنُن اعتقاد، پنُن اخلاق، پنُن وۄتھُن، پنُن بِہُن، پنُن کھیوٚن، پنُن چیوٚن، یہِ رلٲیزیو کٔمِس سۭتۍ؟ با محمد رسول اللہ صلی اللہ علیہ وسلم ہس سۭتۍ۔ وٕچھزیو یہِ وتھ کِتھ پٲٹھۍ چھِ اپنٲومٕژ صحابہ کرام رضوان اللہ تعالی علیہم اجمعین۔ امتس چھُو نہٕ حل، امت کرہون ژورن حصن منٛز تقسیٖم۔ ول سا، بہٕ گوس شافعی، یہِ گوٚو مالکی، یہِ گوٚو حنبلی، یہِ گوٚو سہروردی، یہِ گوٚو چکڑالوی، یہِ گوٚو فلاں، یہِ گوٚو فلاں۔ نہ چھُ ائمہ دیٖنو یہِ ووٚنمُت، یاد تھٲیزیو کتھ۔ نہ چھُ ائمہ دیٖنو ؤنمٕتۍ رسول ترٲوِتھ صلی اللہ علیہ وسلم پتہٕ رٔٹزیو سون طریٖقہٕ۔ کُنہِ جایہِ چھُنہٕ کٲنٛسہِ امام دیٖنن یہِ کتھ ؤنمٕژ۔ تِمو کٔر کتاب و سنتٕچ خدمت۔ امام احمد بن حنبلن ووٚن، سٲری پٔرِو رحمت اللہ علیہ، دوٚپُن، لا تقلدوني ولا تقلد مالكا ولا الشافعي ولا الأوزاعي ولا الثوري وخذ من حيث أخذوا۔ بارہ کٔرزیو غور، لا تقلدوني، نہ کٔرزیو میٲنۍ تقلید، ولا تقلد مالكا، نہ کٔرزیو امام مالک سٕنٛز تقلید، ولا الشافعي، نہ کٔرزیو امام شافعی سٕنٛز تقلید، ولا الأوزاعي، نہ کٔرزیو امام اوزاعی سٕنٛز تقلید، ولا الثوري، نہ کٔرزیو امام سفیان ثوری سٕنٛز تقلید، وخذ من حيث أخذوا، دیٖن رٔٹزیو تٔتھی ییٚتھس یِمو ائمہ دیٖنو روٚٹوٕ دیٖن۔ تِمو روٚٹوٕ دیٖن قرآن مجید نِش، تِمو روٚٹوٕ دیٖن محمد رسول اللہ صلی اللہ علیہ وسلم نِش۔ وارٕ کٔرزیو غور۔ وۄنۍ یۄس ژےٚ تہٕ مےٚ چھِ کتھ وننہٕ یِوان، نہ سا ژورن منٛز چھُے ضروٗری اکھ بنُن، یا چھُے حنفی بنُن، یا چھُے شافعی بنُن، یا چھُے مالکی بنُن، یا چھُے حنبلی بنُن۔ بہٕ کرٕ نہٕ تنقید کینٛہہ، البتہ کرٕ بہٕ گُزٲرِش۔ یہِ سونٛچ گوٚو اُمتس 300 ؤری بعد۔ کٔژ ہتھ ؤری بعد؟ 300 ؤری بعد۔ میون مٲنۍزیو نہٕ کینٛہہ، یہِ چھُ ونان شاہ ولی اللہ محدث دہلوی۔ سٲری پٔرِو رحمت اللہ۔ 300 ؤرین منٛز اوسُے نہٕ اُمتس۔ یہِ گوٚو شافعی، یہِ گوٚو مالکی، یہِ گوٚو حنبلی، یہِ گوٚو فلان، یہِ گوٚو فستٲنۍ۔ تمہِ ساتہٕ اوس اُمتس سونٛچ، فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ۔ 300 ؤرین یِم مُسلمان گُزرے، 300 ؤرین۔ 110 ہجری تام روٗد صحابن ہُنٛد زمانہٕ، 110 ہجری تام۔ گوٚبرو، یاد سا تھٲیزیو۔ امہِ پتہٕ تابعیٖنن ہُنٛد زمانہٕ، امہِ پتہٕ تبع تابعیٖنن ہُنٛد زمانہٕ، رحمہم اللہ علیہم۔ تِمو منٛز گُزریووا کانٛہہ شافعی بٔنِتھ، مالکی بٔنِتھ، حنبلی بٔنِتھ؟ اسہِ منٛز ہیٚکیٛاہ کانٛہہ جُرأت کٔرِتھ سُہ ونہِ یِمو صحابو منٛز گوٚو کانٛہہ ناکام؟ نعوذ باللہ۔ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ تِم کتھ طریٖقس پٮ۪ٹھ گُزرے؟ بس یِہوٚے چھِ دعوت، اگر کتھ ترِ فکرِ۔ تِم کتھ طریٖقس پٮ۪ٹھ گُزرے؟ تِمو اپنو طریٖقہٕ قرآن مجیدُک، تِمو اپنو طریٖقہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ وننہٕ یِوان بیٛاکھ کتھ، قرآن و سنت سمجھُن چھُ چانہِ خٲطرٕ مُشکل، لہذا ژٕ رٹھ کانٛہہ نتہٕ کانٛہہ امام۔ غور کٔرزیو، لڑایہِ تہٕ جھگڑٕ بغٲر۔ یِم فقہی اصطلاحات چھِ، یِم ائمہ دینو فقہ دِتۍ ترتیب، تمِچ عبارت چھا مُشکل ہیٚچھِنۍ، کِنہٕ قرآن مجید چھُ مُشکل ہیٚچھُن، کِنہٕ حدیث رسول چھُ مُشکل ہیٚچھُن؟ یاد تھٲیزیو، ساروی کھۄتہٕ خطرناک علم چھُ، سُہ گوٚو فقہی اصطلاحاتن ہُنٛد علم۔ قرآن مجیدس متعلق کوٚر ربن پانہٕ بیان، "ولقد یسرنا القرآن للذکر فہل من مدکر۔" بتحقیق کوٚر قرآن مجید نصیحت خٲطرٕ سہل تہٕ آسان نٲزِل ذاتِ پاکِ حضرت اللہ۔ یہِ قرآن پوٚر جب رچھن والیو۔ پوٚرکھا؟ جب رچھن والیو۔ یہِ قرآن چھُ از 30 وُہرِس بچس حفظ گژھان، مگر کانٛہہ فقہ حنفی، شافعی، مالکی، حنبلی، جعفری، یہِ فقہ چھُنہٕ از حفظ گژھان بچن۔ قرآن مجید چھُ حفظ گژھان، بخاری شریف چھُ حفظ گژھان، مسلم شریف چھُ حفظ گژھان، ترمذی شریف چھُ حفظ گژھان۔ ساروی کھۄتہٕ سہل سُہ دیٖن یُس ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ پننِس زمانہ مبارکس منٛز پنٕنۍ اِلچی اوس روانہٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم، چھو پتہ سُہ کیٛاہ اوس تِمن ونان؟ تِمن اوسُکھ، "بشروا ولا تنفروا ویسروا ولا تعسروا۔" بشارت بوزراون وٲلۍ بٔنزیو، نفرت پھٔہلاون وٲلۍ بٔنزیو نہٕ کینٛہہ، آسٲنی کرن وٲلۍ بٔنزیو، سختی کرن وٲلۍ بٔنزیو نہٕ کینٛہہ۔ دیٖن چھُ سہل ہیٚچھُن تہِ، اپناوُن تہِ، عملاوُن تہِ۔ یۄس یہِ بوٗلۍ چھِ وننہٕ یِوان، قرآن سُنت چھُ سخ ہیٚچھُن، یہِ چھُ بُنیٲدی طور وسوس، یہِ چھُ بُنیٲدی طور وہم، یہِ چھُ بُنیٲدی طور کتاب سُنت کہِ حوالہٕ کمزور کردار، یہِ چھُ بے وفٲیی ہُنٛد کردار۔ از تہِ اگر کامیاب چھُ اُمتس گژھُن، میانیو عزیزو، از تہِ رٔٹِو مضبوٗطی سان قرآن مجیدُک پیغام، از تہِ رٔٹِو مضبوٗطی سان پیغام محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ منٛز کٕہٕنۍ چیٖز چھُنہٕ پرٕ، یتھ منٛز لۄکٹہِ کھۄتہٕ لۄکُٹ مسلہٕ تہِ چھُ بیان کوٚرمُت جناب نبی برحق صلی اللہ علیہ وسلم۔ ہاو أکِس انسانس کِتھ پٲٹھۍ چھُ بیت الخلاہس اندر دٲخل گژھُن، کِتھ پٲٹھۍ چھُ نیرُن، کِتھ پٲٹھۍ چھُ تریشہِ دام چیوٚن، کِتھ پٲٹھۍ چھُ أکِس انسانس بتہٕ میوٚنٛڈ تُلُن، کِتھ پٲٹھۍ چھُ أکِس انسانس کالچن شۄنٛگُن، پتہٕ کِتھ پٲٹھۍ چھُ أکِس انسانس صُبحن وۄتھُن، کِتھ پٲٹھۍ چھُ أکِس انسانس پننِس گرٕ بٲژس قریب گژھُن، کِتھ پٲٹھۍ چھُ أکِس انسانس دُکاندٲری کرٕنۍ، کِتھ پٲٹھۍ چھُ أکِس انسانس پنُن منصب عملاوُن تہٕ اپناوُن، کِتھ پٲٹھۍ چھُ أکِس نمٲزِس پنٕنۍ ذِکر تہٕ پنٕنۍ عبادت پیش کرٕنۍ۔ یِمن تمام معاملاتن متعلق چھِ واضح دلیل تہٕ براہین کٔرمٕتۍ پیش جناب نبی برحق صلی اللہ علیہ وسلم ہن۔ ربن دیُت أکسٕے کردارس مکمل آسنُک ثبوت، سُہ گوٚو، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ زندگی گزارنہٕ خٲطرٕ چھُے اکوے کامل نمونہٕ، نہ شافعی، نہ مالکی، نہ حنبلی، نہ کوئی اور۔ زندگی گزارنہٕ خٲطرٕ چھُے اکوے نمونہٕ کامل، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو یُس طریٖقہٕ تہٕ دیٖن دیُت، سُہ کرو انشاءاللہ آیندٕ جمعہس اندر تہِ بیان۔ سُہ کوٗتاہ سہل، سُہ کوٗتاہ آسان۔ وۄنۍ یُس ژےٚ تہٕ مےٚ وننہٕ چھُ یِوان، یہِ قرآن و سنت چھُ سخ، یہِ چھُ بُنیٲدی طور برٛم دِنہٕ یِوان، دھوکہٕ دِنہٕ یِوان۔ امہِ دھوکہٕ نِش روٗزِو باز، امہِ نِش بچٲیِو پنُن پان، کتاب و سنتس سۭتۍ جُڑِو پنُن پان۔ أتھۍ منٛز چھو کامیٲبی، أتھۍ منٛز چھو کامرٲنی۔ وآخر دعوانا أن الحمد لله رب العالمين.